السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی والصلاة والسلام علی نبی المصطفیٰ نبینا محمد وآلہ وصحبہ اجمعین۔ اما بعد، قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم، يا أيها الذين آمنوا إن تنصروا الله ينصركم ويثبت أقدامكم. وقال النبي صلى الله عليه وسلم، قال الله عز وجل، يا ابن آدم أنفق أنفق عليك، أو كما قال عليه الصلاة والسلام. سامعین و ناظرین، اللہ تعالیٰ کٔرِن تُہُنٛد تہٕ سون ماہِ رمضان قبوٗل، بیٚیہِ کٔرِن اللہ تعالیٰ پننہِ رحمت سۭتۍ مالا مال، پننہِ کرمہٕ سۭتۍ مالا مال۔ تۄہہِ سارنٕے اَسہِ سان بچٲونو آفات و بلیاتو نِش، بیمارن کٔرنو شفایہِ عاجلہ، شفایہِ قائمہ، شفایہِ دائمہ عطا۔ قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوت۔ بہٕ چھُس وٕنکیٚنس تۄہہِ برونٛہہ کنہِ أکِس اہم جامع اہل حدیث پایہِ بُک الحمدللہ مٹن کہِ حوالہٕ ہم کلام، یۄس مسجد الحمدللہ اکھ ؤری برونٛٹھ تُہنٛدِس خدمتس اندر ییٚمہِ حیثیت آیہِ کہِ أسۍ ہسا چھِ اتھ سنگِ بُنیاد تراون وٲلۍ۔ الحمدللہ کینٛہہ خیر خواہ تہٕ بِہی خواہ یِمو مُسلمانو جذبہ ایثارُک اظہار کٔرِتھ وٕنیُک تام یہِ مسجد شریف یتھ حدس تامتھ تعمیٖر کٔر کہِ وٕنکیٚنس چھِ أسۍ صرف دۄن آیٹمن متعلق تۄہہِ برونٛہہ کنہِ پنُن دامن پھٔہلاوان۔ اُمید چھِ کہِ أکِس ہفتس اندر گژھِ سانہِ یَس گُزٲرِشہِ پٮ۪ٹھ تُہُنٛد پان عمل پیرا پیش۔ اللہ تعالیٰ کَرِوٕ تۄہہِ مزید خیر خواہی عطا تہٕ مزید برکت عطا۔ وعدٕ چھُ ربن کوٚرمُت کہِ یُس میٲنِس دیٖنس بنہِ معاون و مددگار، تس بنہِ معاون و مددگار پروردگار۔ بیٚیہِ کَرٮ۪س اللہ تعالیٰ ثبات قدمی عطا۔ تۄہہِ سارنٕے چھُ معلوٗم کہِ ییٚمہِ تہِ ساتہٕ اَسہِ پنُن دامن چھُ پھٔہلومُت تۄہہِ نِش، تۄہہِ چھِ انتہٲیی زیادٕ سٲنۍ دِل خۄش کٔرمٕتۍ۔ اللہ تعالیٰ تھٲونو تۄہہِ ہمیشہِ خۄش تہٕ خۄشحال۔ وٕنکیٚنس چھِ فوراً سے پیشتر جامع اہل حدیث پایہِ بُک مٹنس تُہنٛدِ تعاونہٕ اندر صرف 20 گاڑِ سیرِ ضروٗرت تہٕ بیٚیہِ چھِ 30 گاڑِ وٕنکیٚس سیٚکھ اَسہِ مطلوٗب۔ یہِ چھُ اَسہِ أکِس ہفتس اندر تۄہہِ نِش انشاءاللہ توقع۔ یِم تہِ سٲنۍ آواز بوزِ، یِتھ پٲٹھۍ تۄہہِ سابقہ ایامن اندر چھُ پنُن پان کوٚرمُت انتہٲیی زیادٕ حساس تہٕ سنجیدٕ پیش، تۄہہِ چھُ پننِس پانس اندر دیُتمُت انتہٲیی زیادٕ جذبہ ایثار پیش کٔرِتھ۔ مےٚ چھِ پوٗرٕ وۄمید کہِ یہِ سٲنۍ آواز یۄس زن صرف محض رۄب سٕنٛدِ رضا خٲطرٕ چھِ آسان تۄہہِ برونٛہہ کنہِ، ییٚمہِ حیثیت کہِ اَسہِ چھُ تۄہہِ نِش واریاہ زیادٕ اُمید وابستہٕ روزان۔ أسۍ چھِ ماتحت الاسباب، اطراف و اکنافن منٛز چھِ تِم بِہی خواہ تہٕ خیر خواہ لسن تہٕ بسن وٲلۍ، یِمن اللہ تعالیٰ ہن واریاہ آسوٗدٕ حٲلی چھِ عطا کٔرمٕژ، یِم یژھان چھِ کہِ الذین ینفقون اموالہم سرا وعلانیہ، یِم یژھان چھِ کہِ پوشیدٕ طور کرو أسۍ پنُن مال اللہ تعالیٰ سٕنٛزن وتن اندر خرٕچ۔ اس لیے چھِ أسۍ تۄہہِ برونٛہہ کنہِ گُزٲرِش تھاوان کہِ پوشیدٕ طور کٔرِو تُہۍ أکِس ہفتس اندر 20 گاڑِ سیرِ جامع اہل حدیث پایہِ بُک خٲطرٕ وٕنکیٚنس پیش، بیٚیہِ کٔرِو کم از کم 30 گاڑِ سیٚکھ وٕنکیٚنس جامع اہل حدیث پایہِ بُک خٲطرٕ پیش، کیازِ رب العالمینن چھُ تۄہہِ تہٕ مےٚ وعدٕ کوٚرمُت، انفق انفق علیک، تُہۍ بٔنِو میٲنِس دیٖنس خرچاون والٮ۪ن منٛز پنُن پان کران پیش، تۄہہِ پٮ۪ٹھ خرچایہِ رب کائنات۔ نہ صرف خرچایہِ یوت، بلکہِ چھُ وعدٕ کرنہٕ آمُت، یُس صاحب یژھان آسہِ مےٚ گوٚژھ اللہ تعالیٰ بٮ۪ماریو نِش دیُن نجات، بہٕ گوٚژھُس نہٕ ڈاکٹر وانن منٛز پھسُن، بہٕ گوٚژھُس نہٕ ہاسپٹلن منٛز پھسُن، مےٚ گوٚژھ نہٕ علاج و معالجہس اندر لچھِ بوٚد رۄپیہِ خرٕچ گژھُن، یُس تُہۍ وٕنکیٚنس وٕچھان چھِو، تِمن سارنٕے کٔرِن شفایہِ کاملہ۔ تیٚلہِ چھُ حُکم، وداووا مرضاکم بالصدقہ، تیٚلہِ بٔنِو اللہ تعالیٰ سٕنٛدِ وتہِ منٛز پنُن مال خرچاون وٲلۍ۔ اللہ تعالیٰ دیٖوٕ دوا بغٲرٕے شفایہِ عاجلہ، شفایہِ کاملہ۔ مےٚ چھِ پوٗرٕ وۄمید کہِ تُہۍ کٔرِہُکھ یِم مےٚ أنٛدۍ پٔکۍ ذمہٕ دار چھِ، عظیٖم ذمہٕ دار، یِم زن تُہنٛدِ خٲطرٕ چھِ انتہٲیی زیادٕ وٕنکیٚنس آبدیدہ تہٕ بیٚیہِ دست بدعا، یِم زن یژھان چھِ کہِ أسۍ کرو یِمن انتہٲیی زیادٕ شبِ قدرِ اندر تہِ دعا، أسۍ کرو یِمن قیام اللیلس اندر تہِ دعا۔ وٕنکیٚنس زیٖنِو تُہۍ اجر و ثواب سُہ یتھ وعدٕ چھُ کرنہٕ آمُت، یُس ژرِ ٲلِس برابر اکھ مسجد تعمیٖر کرِ، بنى الله له بيتا في الجنة، تٔمِس کرِ اللہ تعالیٰ جنتس اندر اکھ گرٕ تعمیٖر۔ تابحال یُس وۄنۍ اکھ سیٚکہِ گٲڑۍ دی یا اکھ وٕنکیٚنس سیرِ گٲڑۍ دی، تٔمۍ سٕنٛدِ خٲطرٕ کیٛاہ مقام آسہِ، تہِ چھِو تُہۍ سانہِ کھۄتہٕ زیادٕ زانان۔ مےٚ روزِ اُمید انشاءاللہ یِمو کٔر وٕنیُک وٕنیُک تامتھ سٮ۪ٹھاہ زیادٕ ہمت تہٕ محنت، یہِ واتنووُکھ یتھ حدس تامتھ۔ وٕنکیٚنس چھُ دل خۄش۔ اللہ تعالیٰ تھایہِ تُہنٛدِس عیالس تہِ خۄش۔ أکِس ہفتس اندر کٔرزیو تُہۍ یتھ معاملس اندر پنُن پان اتھ حیثیتس منٛز پیش کہِ أسۍ گژھو اکہِ ہفتہٕ پتہٕ یورے تۄہہِ ونٕنۍ، أسۍ حض گٔے پنُن مطلوبہ ٹارگیٹ اچیو کران۔ وۄنۍ چھُنہٕ اسہِ مزید تُہنٛدِ معاونتٕچ ضروٗرت کینٛہہ۔ اکھ ہفتہٕ روزِ تُہنٛدِس تہٕ سٲنِس انتظارس منٛز۔ اللہ تعالیٰ کٔرنو تُہۍ ماہِ رمضان کیو فیوض و برکاتو سۭتۍ مالا مال۔ بیٚیہِ کٔرِن اللہ تعالیٰ سٲرسٕے ملتس ہمو تہٕ غمو نِش نجات عطا۔ بیٚیہِ کٔرِن اللہ تعالیٰ پننہِ رحمت سۭتۍ مالا مال، پننہِ کرمہٕ سۭتۍ مالا مال۔ وآخر دعوانا أن الحمد لله رب العالمين.